بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين والعاقبة للمتقين۔ والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين۔ اما بعد، پروردگار عالمینس کُن چھُس بہٕ اکہِ لٹہِ شُکر بجا کران یتھ ترٛیٚیمِس درسس منٛز احکام کِس، یِم زن اسہِ یوتانٮ۪تھ زٕ درس ؤنۍ، آز چھُ ترٛیٚیِم درس ییٚمہِ احکامُک، یتھ متعلق أسۍ چھِ ونان مجتہد سٕنٛدۍ شرٲیط کم گژھن آسٕنۍ، کٔمِس مجتہد سٕنٛز ہٮ۪کو أسۍ تقلید کٔرِتھ۔ اسہِ ووٚن تٔمِس منٛز گژھن نو شرٲیط آسٕنۍ، یِم زن پٔتمِس درسس منٛز گُزریو۔ تِمو منٛز چھُ اکھ شرط، عٲدِل گژھِ آسُن۔ عٲدلس نِش چھُ مُراد سُہ انسان، أنٛدرے گژھِ انسانس خوفِ خدا آسُن، نہ گژھِ گۄناہِ کبیرہ کرُن، نہ گژھِ گۄناہِ صغیرن پٮ۪ٹھ اصرار کرُن۔ أمِس چھِ ونان عٲدِل۔ یعنی نہ گۄناہِ کبیرہ کرُن، نہ گۄناہِ صغیرہ۔ یہِ گژھِ زانُن کانٛہہ خدا یُس زن عٲلِم چھُ، یُس زن بابرکت خداے چھُ، سُہ چھُ میانٮ۪ن تمامن کارن پٮ۪ٹھ نظر گُزر تھٲوِتھ۔ أمِس چھِ ونان عٲدِل، یُس نہٕ گۄناہِ کبیرہ کرِ، گۄناہِ صغیرہ۔ دوٚیِم شرط چھُ اتھ منٛز، یہِ ہسا گژھِ عالم آسُن۔ عالم گوٚو سُہ شخص یُس زن ساروی عٲلمو کھۄتہٕ زیادٕ حُکمِ خدا زاننس منٛز زیادٕ آسہِ برونٛہہ برونٛہہ پکان، یعنی ساروی کھۄتہٕ آسہِ زیادٕ حُکمِ خدا سمجھان، تٔمِس چھِ ونان عالم۔ یہِ چھُ دوٚیِم شرط مجتہد آسنس منٛز، یعنی یہِ گژھِ عالم آسُن۔ یعنی اگر أسۍ مجتہد 10 نِمو، تِمو 10 مجتہدو منٛز گژھِ آسُن ساروی کھۄتہٕ زیادٕ حُکمِ خدا زانن وول، أمِس چھِ ونان عالم۔ بیٚیہِ ووٚن اَسہِ، یہِ ہسا گژھِ زِندٕ آسُن۔ یُس تہِ جوان، کوٗر یا لڑکہٕ یژھِ مجتہد سُنٛد، یہِ گژھِ بالغ، 9 ؤرِش کوٗر، 15 وُہُر لڑکہٕ ظٲہِر۔ اگر یہِ یژھِ کٲنٛسہِ مجتہد سٕنٛز تقلید کرٕنۍ، یہِ ہیٚکہِ نہٕ مۄردٕ مجتہد سٕنٛز تقلید کٔرِتھ کینٛہہ۔ مثال پٲٹھۍ وَنو، اگر بہٕ گوس بالغ آز، وٕنکیٚنَس چھُنہٕ حضرت امام خمینی رضوان اللہ زِندٕ کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ أمۍ سٕنٛز تقلید کٔرِتھ کینٛہہ۔ کیٛازِ؟ یہِ گوٚژھ آسُن زِندٕ۔ بہٕ ہٮ۪کہٕ وٕنکیٚنَس آیت اللہ خامنائی صٲبٕنۍ تقلید کٔرِتھ، بہٕ ہٮ۪کہٕ آیت اللہ سیستانی صٲبٕنۍ تقلید کٔرِتھ، بہٕ ہٮ۪کہٕ وٕنکیٚنَس آیت اللہ شیرازی صٲبٕنۍ تقلید کٔرِتھ، بہٕ ہٮ۪کہٕ آیت اللہ زنجانی صٲبٕنۍ۔ کیٛازِ؟ یِم چھِ وٕنکیٚنَس زِندٕ۔ یِم چھِ أکسٕے لیولہِ پٮ۪ٹھ ظٲہِرن وٕنکیٚنَس۔ علماء دِتمٕتۍ قرار، یِم چھِ أکسٕے۔ مےٚ چھُ پانَس اختیار، یِمو ژورو منٛز کَس جناب سٕنٛز کَرٕ بہٕ تقلید؟ گوٚو أمِس زِندٕ۔ اگر وۄنۍ یہِ کانٛہہ گُزریو، مےٚ ٲس تقلید کٔرمٕژ، پتہٕ گُزریو یہِ، پتہٕ چھُ مےٚ بیٚیہِ أکِس زِندٕ مجتہدس کُن رجوع کرُن۔ مثلاً، مےٚ ٲس حضرت امام خمینی سٕنٛز تقلید۔ ییٚمہِ ساتہٕ سُہ زِندٕ اوس، بہٕ اوسُس تَمے ساتہٕ بالغ، مےٚ ٲس تٔمۍ سٕنٛز تقلید کٔرمٕژ۔ پتہٕ ییٚلہِ تٔمۍ وفات کوٚر، مےٚ چھُ زِندٕ مجتہدس کُن یتھ مسلس کرٕنۍ رجوع۔ یعنی بہٕ وٕچھٕ یُس مےٚ زِندٕ مجتہد وٕنکیٚنس چھُ، میون مجتہد گُزریو، ییٚمۍ سٕنٛز بہٕ تقلید اوسُس کران۔ مےٚ چھےٚ وٕنکیٚنس زِندٕ مجتہدس کُن رجوع کرُن۔ اگر تٔمۍ ووٚن، "ژٕ ہٮ۪ککھ سیٚدیُس پا پننِس مجتہد سٕنٛدِس، ییٚمۍ سٕنٛز ژےٚ تقلید ٲسٕے کٔرمٕژ، ژٕ ہٮ۪ککھ تتھ پٮ۪ٹھ تقلید کٔرِتھ، ژٕ ہٮ۪ککھ تتھ پٮ۪ٹھ باقٕے روٗزِتھ، مےٚ چھُنہٕ مُشکِل کینٛہہ۔" اتھ أکِس مسلس چھِ مےٚ زِندٕ مجتہد سٕنٛز بہرحال تقلید کرٕنۍ۔ اگر تٔمۍ دوٚپ، "نہ، ژٕ ہٮ۪ککھ نہٕ پننِس مجتہد سٕنٛدِس، یُس زن ژےٚ نِش مجتہد گُزریو، ییٚمۍ سٕنٛز ژےٚ تقلید ٲسٕے کٔرمٕژ، اگر نہٕ مےٚ تٔمۍ اجازت دیُت، بہٕ ہٮ۪کہٕ نہٕ تیٚلہِ تس سٕنٛدِس فتواہس پٮ۪ٹھ عمل کٔرِتھ کینٛہہ، تیٚلہِ چھُ مےٚ زِندٕ۔ نہ، اگر أمۍ اتھ مسلس اجازت دیُت، نہ سا، ژٕ ہسا ہٮ۪ککھ تٔمۍ سٕنٛدِس فتواہس پٮ۪ٹھ عمل کٔرِتھ، بہٕ ہٮ۪کہٕ تتھ پٮ۪ٹھ، حتیٰ یِمن مسلن منٛز نہٕ مےٚ وُنہِ آسہِ عمل تہِ کٔرمٕژ کِہیٖنۍ، بہٕ ہٮ۪کہٕ تِمن منٛز تہِ تٔمِس مۄردٕ مجتہد سٕنٛدِس فتواہس پٮ۪ٹھ عمل کٔرِتھ۔" ولی اگر کانٛہہ تازے بنہِ مکلف، سُہ ہیٚکہِ نہٕ مۄردٕ مجتہد سٕنٛز تقلید کٔرِتھ کینٛہہ، بلکہِ تٔمِس چھُ وٲجِب زِندٕ مجتہد سٕنٛز تقلید کرٕنۍ۔ یہِ چھُ اکھ بحث۔ بیٛاکھ بحث چھُ أتھی یِمن مجتہدن ہُنٛد، یِہنٛدِس فتواہس پٮ۪ٹھ مےٚ عمل ٲس کٔرمٕژ، تتھ پٮ۪ٹھ چھُ بطریق اولیٰ۔ اگر نہٕ مےٚ کینٛژن مسلن پٮ۪ٹھ عمل تہِ آسہِ کٔرمٕژ، مگر زِندٕ مجتہدن دیُتُم اجازت، بہٕ ہٮ۪کہٕ تِمن مسلن پٮ۪ٹھ تہِ تٔمۍ سٕنٛدِس فرمانس پٮ۪ٹھ عمل کٔرِتھ۔ بیٛاکھ شرط چھُ، یہِ گژھِ اثنا عشری آسُن، یُس زن مجتہد سُنٛد شرط چھُ، یعنی 12 امٲمی۔ گوٚو، بیٛاکھ شرط چھُ سٲنِس فقہس منٛز، ییٚمِس جناب سٕنٛز بہٕ تقلید کرٕ، سُہ گژھِ 12 امٲمی آسُن، 12 امامن ہُنٛد مانن وول آسُن۔ اگر شےٚ امٲمی اوس، ستھ امٲمی اوس، ستَے، بہٕ ہٮ۪کہٕ نہٕ تٔمِس مجتہد سٕنٛز تقلید کٔرِتھ کینٛہہ، بلکہِ شرط چھُ، اکھ شرط چھُ مجتہد آسنس منٛز، یہِ گژھِ اثنا عشری، یعنی 12 امٲمی آسُن۔ ییٚلہِ 12 امٲمی آسہِ، تیٚلہِ ہٮ۪کہٕ بہٕ تٔمۍ سٕنٛدِس فتواہس پٮ۪ٹھ عمل کٔرِتھ۔ بیٛاکھ مسئلہ چھُ یُس زن زنانن تہٕ مردن، زنان تہٕ مرد چھُ اتھ منٛز برابر، خواہے سُہ زنان ٲسِن یا مرد ٲسِن۔ اتٮ۪تھ چھُ خۄداوندِ کریٖمن فطرت مطابق، فطرت مطابق پرٛٮ۪تھ أکۍ سٕنٛز زندگی تعیٖن کٔرمٕژ۔ زنانہِ نِش چھَنہٕ یہِ بارِ سنگیٖن تھوٚد تُلمُت۔ تٔمِس دوٚپُن، "ژٕ ہٮ۪کَکھ مُجتہد بٔنِتھ، کانٛہہ مُشکِل چھُنہٕ۔ ژٕ ہٮ۪کَکھ یہِ کینٛژھا ژٕ مُجتہد بَنَکھ، ژٕ زانَکھ حُکمِ خۄدا، ژٕ ہٮ۪کَکھ پنٛنِس علمَس پٮ۪ٹھ پانَے عمل کٔرِتھ، تَتھ چھُنہٕ کانٛہہ مُشکِل۔ ولی باقٕے ہٮ۪کَن نہٕ زنانہِ ہٕنٛز تقلیٖد کٔرِتھ کینٛہہ۔" تَوَے دوٚپ اَسہِ، یہِ مُجتہد گژھِ مرد آسُن۔ زنانہِ ہٕنٛز تقلیٖد ہٮ۪کو نہٕ أسۍ کٔرِتھ کینٛہہ۔ کیٛازِ؟ خۄداوندِ کریٖمن چھُ یہِ بارِ سنگیٖن زنانن ہٕنٛدیو دوشے مُبارکو پٮ۪ٹھ تھوٚد تُلمُت۔ یہِ چھَنہٕ زنان، یہِ گٔیہِ، یہِ ہسا یہِ زنانہِ چھُ حقوٗق آمٕتۍ، کیٛازِ وٕنکیٚنَس چھِ بدل بدل اَتھ تشکیٖل، ہے زنان حظ چھِ آمٕژ مظلوٗم قرار دِنہٕ۔ نہ، اسلام چھُ خۄداوندِ کریٖم سُنٛد احکام، خۄداوندِ کریٖم چھُ عٲدِل، تٔمۍ چھُ عدالت مُطابق پرٛٮ۪تھ أکِس بارِ سنگیٖن وٕچھمُت کُس کوتاہ بار ہیٚکہِ تُلِتھ۔ زنانہِ ہٕنٛدیو شانو پٮ۪ٹھ چھُنہٕ یہِ مرجعیتُک بار تھوٚد تُلمُت، یہِ تھوٚوُن مردسٕے پٮ۪ٹھ یہِ بارِ سنگیٖن۔ ولی زنان اگر کانٛہہ مُجتہد بنہِ، سُہ ہیٚکہِ پننِس فتواہس پٮ۪ٹھ عمل کٔرِتھ، تتھ چھُنہٕ مُشکِل کینٛہہ۔ ولی باقٕے لوٗکھ یا باقٕے زنان ہٮ۪کن نہٕ تٔمۍ سٕنٛدِس فتواہس پٮ۪ٹھ عمل کٔرِتھ کینٛہہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔